الحمد لله الحمد لله الذي نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله أما بعد فقد قال الله تعالى في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات من الثمرات لعلهم يشكرون وقال الله تعالى في شأن حبيبه الكريم في القرآن المجيد إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما عقيدة احترام سن بآواز بلند كما سري ثواب اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا وبارك وسلم عليهم صلاة وسلام عليك يا رسول الله صلاة وسلام عليك يا حبيب الله صلاة وسلام عليك يا
خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين وعلى آله وصحبه أجمعين. اللهم نور قلوبنا بالقرآن، اللهم زين أخلاقنا بالقرآن، ونجينا من النار بالقرآن، وادخلنا في الجنة بالقرآن. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. واجب الاحترام بزرگان دین و ملت، نوجوانان ملت اسلامیہ، حسب دستور دور و نزدیک پر تشریف آنن والو، عقیدت مند تو خوش نصیب مسلمان ہو، عزیز بچو، پردہ نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ. فجزاکم اللہ احسن الجزاء فی الدنیا والآخرہ. لا تعداد بے شمار حمد و ثنا اللہ تعالی سنج ذات قدرت سکون یہ وحدہ لا شریکن اس سارنی مسلمان بے ایک مرتبہ یت ماہ زکید کے سورمس جمعہ پہ یکوٹ جمع گھن توفیق عنایت فرمو. حمد و ثنا پت بنین تہند تو میان طرف ادبن احترام بے شمار درود و سلامن ہز ڈل برذات اقدس احمد مجتبی حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہنجس مبارک ترین ذاتس پہ. یت ماہ زکیدس اندر سان مضمون عنوان روزان فضیلت حج یا ترغیب حج، ات موضوع تحت پت تمن واریہان کتن ہند تمن واریہن کتن ہز وضاحت یم ات فضیلت حجس یا ترغیب حجس سے جڑت. یہ فضیلت حج تو ترغیب حج بیان کران کران کور میں پتم جمعہ تہندس خدمت اندر عرض کہ امس حج سبز گھے آسن یہ پتہ اگر یہ سفر حج چھس کران اخ سفر حجس من کمن کمن اہم جائن ہن کمن کمن اہم کتن ہند خیال تھاون تو اہم جگہن تو متبرک مقامن کیا پتکن علمی فلسفہ
یہ چیز بیان کران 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 کور میں تہندس خدمت اندر عرض آب زمزم حقیقت کیا یہ آب زمزم یہ کت پہ درا آب زمزم کرول کت پہ گو شہر عرب کس زمینس پہ نمودار ات مضمونس پہ پتمہ جمعہ تہ طویل مستند تو مدلل گفتگو ات آب زمزم یم دیگر روایات جڑت ام کس فضیلت ام کن برکات ام کس شانس یم روایات علماء کرام پنن پنن کتابن اندر سے درج کرمت یل اسیم روایات پران یا یل پران ول سند متعابق ونن ول سند متعابق بوزن ول یم فضائل بوزان یقیناً سو انسان سندس ذہنس مند دلس مند امی چیز شوق تو ذوق پید گا امس خواہش صبس گھ دوران سفر حج یقین محکم آسن کہ بکمن متبرک جائے پاکن ہن زیارت چس کران کمن متبرک جائن ہن نظار چھس بہ کران یمن متبرک مقامن ہند فضائل مناقب حضرت بجر کیا یہ کیچن احادیث مبارکن اندر بیان آمت کرن فضیلت آب زمزم کے حوالہ بخاری جلد نمبر صفحہ نمبر 63 کتاب المناسک باب شکایت الحاج حدیث نمبر 1576 باب نمبر 176 یت حدیث پاک سو راوی جلیل القدر صحابی حضرت عبداللہ ابن عباس رضی اللہ تعالی عنہما ام سند فضائل ام سند مناقب بارہا بوزمت امس یت امتس مز ونان سید المفسرین یعنی تمام مفسرن ہن سردار امس لقب آمت عالم اسلام مز دن حبر الامہ امت بوڑ بار عالم یا امس آمت ون یہ علم سمندر علم دریا امس رشت حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم اخ رشت یہ اکہ رشت کے لحاظ پتر بوئے چانس تو مینس غمخار پیغمبر حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم بی کے طرف حضرت ام سلمہ رضی اللہ تعالی عنہا یس چانس تو مینس غمخار پیغمبرس گھر واجن
سأس أمس صاحبس ماس تمہِ لحاظہ گوٚو کٲشِر پٲٹھۍ نبی صٲب أمِس ماسوٗم گوٚو أمِس ٲسۍ یِم زٕ رِشتہٕ حضرت رسول کریٖم صلی اللہ علیہ وآلہ وسلمس سۭتۍ یِہوے جلیل القدر صحابی چھُ یتھ حدیث پاکس کران روایت فرماوان اکھ خانے کعبہ کِس أنٛدۍ پٔکھِس اکھ خانے کعبہ کِس صحنہِ پاکس منٛز یا گرد و نواحس منٛز اتہِ اوس اکھ حوض اکثر و بیشتر ٲسۍ یِوان اتھ حوضس پٮ۪ٹھ لُکھ تِم ٲسۍ اتٮ۪ن چٮ۪وان ترٛیش شباش تِم ٲسۍ امہِ حوضہٕ منٛز چٮ۪وان ترٛیش اکھ دۄہ سپدیو ییٚمہِ ساتہٕ أتھۍ حوضس پٮ۪ٹھ تشریٖف اشرف اوٚن چٲنۍ تہٕ میٲنۍ غمخار پیغمبر حضرت رسول کریٖم صلی اللہ علیہ وآلہ وسلم امہِ وِزِ اوس اتٮ۪ن حضرت عباس رضی اللہ تعالیٰ عنہ نبی کریٖم صلی اللہ علیہ وآلہ وسلم کٔر فرمٲیش بہٕ چمہٕ ہا امہِ حوضہٕ منٛز ترٛیش شباش بہٕ چمہٕ ہا امہِ حوضہٕ منٛز ترٛیش حضرت عباس رضی اللہ تعالیٰ عنہ ووت یورٕ واپس أمۍ کوٚر پنٕنِس نیٚچوِس حُکُم فضل بن عباسس دوٚپنس ژٕ گژھ جل گرٕ ماجہِ پننہِ ون شربت گِلاس اکھ دِ نبی صٲب کرِ تناوُل شباش نبی صٲب کرِ یِم ؤتھِس یورٕ فرموس عباس مےٚ چھنہٕ شربت چیٚنۍ ییٚمہِ حوضہٕ منٛز یِم عام لُکھ چھِ ترٛیش چٮ۪وان مےٚ چھُ دِل وٕنکٮ۪ن یژھان بہٕ چمہٕ ہا امی منٛز ترٛیش شربت چھم نہٕ ضروٗرت یِم ؤتھۍ یورٕ درجہٕ واو واپس فرمووُکھ اتھ منٛز حظ چھِ اتھٕ ترٛاوان اکھ تہِ کھالان ترٛیش بیٛاکھ تہِ کھالان ترٛیش بیٛاکھ تہِ کھالان ترٛیش بیٛاکھ تہِ کھالان ترٛیش تُہۍ مہ حظ چیٚیِو امہِ منٛز ترٛیش فرمووُس نہ اسہِ چھِ امی منٛز ترٛیش شباش اسہِ چھِ امی منٛز ترٛیش چیٚنۍ حضرت عباس رضی اللہ تعالیٰ عنہ یِمو دیُت وۄنۍ ترٛیشہِ گِلاس حضرت رسول کریٖم صلی اللہ علیہ وآلہ وسلمس تہٕ یِمو کوٚر تناوُل امہِ پتہٕ درٛایہِ یِم اوٗنٹس پٮ۪ٹھ سوار گٔژھِتھ تہٕ وٲتۍ تتھ جایہِ پاکس نِش ییٚتٮ۪ن آز چھُ آبِ زمزمُک کرٛوٗل یِم تور آسن گٔمٕتۍ یِمو حج آسہِ کوٚرمُت یا یِم عمرہ کٔرِتھ آسن آمٕتۍ یا یِم روزگار کِس سِلسِلس منٛز چھِ تور تۄہہِ آسوٕ الحمدُاللہ پننیو چشمو وٕچھمُت یہِ نظارٕ أسۍ چھِ کِتٲبی طور بیان کران تاریٖخی طور بیان کران یہِ کیٛاہ علماء کرامو امیُک پس منظر لیوٚکھ تی بیان کران لہذا تُہۍ تھٲیزیو سُہ منظر سُہ سیٖن پننٮ۪ن چشمن برونٛہہ کَنۍ ییٚلہِ اوٚتن نبی کریٖم صلی اللہ علیہ وآلہ وسلم وٲتۍ اتہِ ٲسۍ کینٛہہ لُکھ امہِ وِزِ آبہِ زمزم منٛز آب کھالان مگر کِتھ پٲٹھۍ پوٚتھ کالہِ اوس پیٚوان رَزِ گنٛڈُن نوٚٹ یا ڈول یا بالٹی پتہٕ ٲسۍ یِہوے رَز ترٛاوان اتھ کریٖلِس منٛز پتہٕ ٲسۍ آسان پٮ۪ٹھٕ کَنۍ اتھ نفر جوراہ تارٕ لَمان تہٕ اورٕ ٲسۍ پتہٕ آبس ژور سیر آبس دہ سیر کھسان تہٕ یِہوے ترٛیش ٲسۍ چاوان یِمن مُسافِرن حُجاجہِ کِرامن عُمرہ کرن والٮ۪ن ییٚلہِ یِم منظر وٕچھ پنٕنیو چشمو حضرت رسول کریٖم صلی اللہ علیہ وآلہ وسلمو امہِ پتہٕ فرمو فقال نعمل فإنكم على عمل صالح
یمن آب زمزم خالن والن کن ونک یمن تریش باگراون والن کن ونک یمن آب زمزم باگراون والن کن ونک کیا ونہک فرمویک لمیو لمیو رزی کھلیو آب زمزم چایوک لوک تریش تی چھو نیک کام کرن تی چھو نیک کام کرن اگر تہ تکلیف گھسے نیہ بہ وسا اونٹ پیٹھ پان بون بہ لمہ تہ ست رز بہ کھال ہا ام کریل مز آب زمزم پتہ آسا پنو دشت نبوتو ست لوک آب زمزم تریش چاوان کیا ہچن امتس رسول کریم صلی اللہ علیہ وآلہ وسلم فضائل ہچن آب زمزم مناقب ہچن آب زمزم حضرت بجر ہچن آب زمزم یمن لوکن ونان فقال اعملوا فإنکم علی عمل صالح آب زمزم ام کریل مز کھال پتہ یمن عمرہ کرن والن پیش تھاون پتہ یمن حجاج کرامن چن خاطر دین یہ بہترین عمل دسمز قرار پن زبان نبوت سے حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم گو ام سے نبی ہچناوان امتس آب زمزم فضیلت آب زمزم تھزر آب زمزم بجر کس بجر تو تھزر ہچن یہ تر یم روایت ست فکر بخاری جلد نمبر صفحہ نمبر 283 کتاب المناسک باب ما جاء فی زمزم حدیث نمبر 1500 باب نمبر 117 رمی چھو حضرت انس بن مالک بڑے بڑے ونیو رضی اللہ تعالی ام کران روایت فرماوان حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ بیان کران کہ فرمو حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم یمہ روایت سکہ تہ پانے بوزن کہ ات آب زمزمس کوتاہ فضیلت ات آب زمزمس کوتاہ تھزر تہ بجر یہ آب زمزم کوتاہ متبرک یہ آب زمزم کوتاہ پاک تہ صاف یہ آب زمزم کوتاہ شعبہ دار ات آب زمزمس کوتاہ فضیلت عین قرآن مطابق تہ عین حدیث مطابق روایتس اندر بیان کران حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم فرماون قال فرج سقفی وانا بمکتا نبی کریم صلی اللہ علیہ وآلہ وسلم فرماوان بہسا اوسس مکہ شریفس مز مرحبا بہسس مکہ شریفس مز اچانک گو مینس حجرہ پاکس چھت چا تاز گو نکین آوازا گئی نکین یا واون شتل تھود کین فرماون بوسس مکس من اچانک گو حجرہ مبارک کی چھت چاک شباش حجرہ پاک چھت گو چاک فنزل جبریل علیہ السلام
ییلی خجرہ مبارکو چھت چاک گو فرماون تشریف اشرف اون سید الملائکہ حضرت جبریل امین علیہ السلام شباش حجرہ پاکک چھت چاک گچھت چھو سید الملائکہ تشریف انان پت کیا سب دیو فرج صدری فرماون ام پت کور جبریل امین علیہ السلام میون سینے مبارک چاک یعنی یت اس ونان سیرت چن کتابن من یت اس ونان عرف عامس من شکس صدر کائنات کس پیغمبر سن سینے مبارک آو چاک کر ون تو بڑے بڑے کیا مگر عظمت پیغمبر تی وچھو کیا چھو آسان شان پیغمبری تی وچھو کیا چھو آسان امس پیغمبر سند وقار ام سز فضیلت ام سند عالم کیا یہ ایسے کوڑ ترمب لگان یا سسنے سے ترونک لگان دہن منٹن پندہن منٹن اڑس گھنٹس انسان آسان چھور چھور کران ات جائے آسان تھپ کرتھ ہے مے لوگ کوڑ ترمب یا مے لوگ سسنے سے اتس یا فرس تو وچن ون شکہ صدر یہ کر بظاہر کوتا تکلیف گھس اتن وات ونو کوشر پہ نہ آو مشکوئی دن نہ انجیکشن الیازن بلا نہ آو بےہوشی ہند دوہ دن نہ لین نہ دین نبی صاحب پنو چشمو یہ حال وچان سینے مبارک آو چاک کر ووت خون تو نہ کورن تکلیف شباش نہ کن خون نہ تکلیف نہ وہ تو نہ وائ نہ دوہ نہ لین نہ دین کیا تعلق آسان امس پیغمبرس پنس خدایت سوتا آسان امس پیغمبرس برکرم آمت ذات پاک حضرت یین عالم کن بیمارن تہ برکرم کرن عالم کن بیمارن شفا کاملہ عطا یم ہسپتال وانن مز پیمت بیمار تمن کرن شفا یت نبی سند یہ سینے مبارک آو چاک کرنا نہ گو چاک کرنے ویز تکلیف نہ بند کرنے ویز تکلیف ام کی وسیل کرن پروردگار سارنی ہن تکلیف دو ات سینے مبارکس کر نعت خان تاریخ مرحوم حضرت علامہ مولانا مشتاق احمد خان صاحب رحمت اللہ علیہ تمو تینے مبارکس کن اشارہ کرنس اکس ناتیہ کلامس مزون فرماون دکھائی ون شاہ کون زمین آس من دکھائی ون شاہ کون نس زمین آس خدا شاہد دویم یوت بیا کاما آل مین خدا شاہد دویم یوت بیا کاما آل مین محمد سری قدرت شوم امین ملک وحدت شوم محمد سری قدرت شوم امین ملک وحدت شوم سرخ یود سوئی حقیقت شوم مگر عین یقین
سرخ یاد سوی حقیقت شوم مگر عین الیقین من تھی ترو پن چانٹن گانڈ یل اس دکھائی ونی شاہ کونینس زمینن آس خدا شاہی دویم یوت بیاک کام آلمینن من علم نشرا دوپوی ذاتن فدا چانین کمالاتن علم نشرا دوپوی ذاتن فدا چانین کمالاتن وپیم سر اندر سینس گنجائش چھا سینن من وپیم سر اندر سینس گنجائش چھا خدا شاہین دویم یوت بیار کاما آل مینن عزیزو بزرگو دوستو بس عرض کران کائنات پیغمبر فرماوان حضرت جبریل امین علیہ السلام کور میون سینے مبارک مگر نہ دود نہ دگ نہ تکلیف نہ کرکھ نہ خون نہ وقت نہ وا یلی سینے مبارک چاک آو کرنے ام پچھی روایت اسمال یہ میں آئے الفاظ ثم غسله بماء زمزم فرماوان ام پت اون حضرت جبریل امین علیہ السلام آب زمزم کے ام متبرک آب سے آو اندر میون دل مبارک چلن اللہ تعالیٰ چھ قادر مطلق سو ہے جبریل امین علیہ السلام سے جنت مزن آب موٹ چھے ونکن گھن شیخ صدر کرن رسول کریم صلی اللہ علیہ وسلم دنیا کے آب سچن سو دل مبارک چلن بلکہ سچو چلن آب حیات سچو چلن آب سچو چلن جنت کے آب سچ مگر نانا دراصل اللہ تعالیٰ تی ویسان کائنات بروٹ کن امہ آب فضیلت بیان کر امہ آب بجر بیان کر امہ آب مقام بیان کر امہ آب مرتب بیان کر حتا آخر زمان کے مسلمان یتنا یہ آب سمجھک یہ کیا چھو عام آب نن چاہے چی خیال آسن حج کران کران چاہے چی آسن خیال عمرہ کران کران چاہے چی آسن خیال آب زمزم چوان چوان چاہے گی آسن خیال آب زمزم پکناوا پکناوا کہ یہ آب سو آب یم سن اللہ تعالی روح الامین سند ذریعے چونس تو مینس غمخار پیغمبر سن دل مبارک چلن نت ہے اللہ تعالیٰ قدرت مطابق حوض کوثر آب تہ سوزن جبریل امین جنت چن نہرن تو دریاون ہند آب ہیکہ سوزن مگر تہ سوزن نیم فضیلت اسس بیان کرن مقام اسس امیک بیان کرن یم ناسراس لک اسس ہچناون حجاج کرامن اسس درس دن عمرہ کرن والن اسس درس دن یل آب آسک چوان یم چن عام آب کی ام سچ وقت اکہ آمت چونس تو مینس غمخار پیغمبر سن دل مبارک اللہ پت فرماون سم جا بتستم من ذهب ممتلی حکمت و ایمانا
فقرأها في صدري ثم أطيقه. فرماون ام پت آو سن سند اخ مجمع ان سن سند اخ پلیٹ ان اخ مز اوس ایمان تا حکمت بیت آج زمزم سو دل مبارک چھلن پت ترو حکم خدا جبریل امین علیہ السلام یہ ایمان بورت یہ حکمت بورت پلیٹ یہ مجمع یہ دنن ات مینس دل مبارکس منز ایمان تا حکمت سوت کورن پور میون دل مبارک اتن چھ بازے علماء کرامو لکھمت کہ یہ سا چھ معراج چھ روز ہند واقعہ ام ساتھ کیا جاو سک صدر کرن کیا جنتس تہ اوس امس ٹوٹس پیغمبر سور کرن جہنمس تہ اوس سور کرن امس ایس کم کم مناظر وچھن امس ایس کم کم حالات وچھن خبر چھا بشری معاملات مطابق ما گچھے کن شائی دل مبارکس خیال لہذا تم خیال آئے ساری نبر کرن ایمان تہ حکمت کے نور سے آو چونس مینس گمخار پیغمبر سن دل مبارک منور کر تمی برکت کرن پروردگار تہن دل تہ منور میون دل تہ کرن منور ایمان سے کرن منور حکمت سے کرن منور علم سے کرن منور عشق سے کرن منور مول سے کرن منور محبت سے کرن منور اللہ امی روایت سے گئی ثابت وین آب زمزمچ فضیلت شباش آب زمزمچ فضیلت بیکس روایت اسمال تی فرموخ امی آئی آب زمزم کیا فضائلن متعلق یہ حدیث مبارک چھو شعب الایمان اس اندر جلد نمبر 3 صفحہ نمبر 422 اتمن شو فضلی حج والعمرہ حدیث نمبر 4073 المعجم الکبیر اس اندر جلد نمبر 10 صفحہ نمبر 98 حدیث پاک کو راوی چھو حضرت عبداللہ ابن عباس رضی اللہ تعالی عنہما ام چھ بیان فرماوا کہ فرمو رسول کریم صلی اللہ علیہ وآلہ وسلم فرمو خیر الماء علی وجہ الارض کائنات نبیان صلی اللہ علیہ وآلہ وسلم وچھ کمہ آئے کر آب زمزم فضیلت بیان کمہ آئے کر آب زمزم مقام تو منظر بیان کمہ آئے کر ام آب حضرت بجر بیان یہ گس امس خوش سبس آسن یقین یہ گس امس عمرہ کرن والس آسن یفت پت یہ گس امس آب زمزم چن والس آسن یقین اوائی موجب اوس فقہائی کرامو لکھمت ہر کوش مسلمان مردس خاتون تیچا ہان دینس من زان حاصل کرنی واجب یوت امس پانی عمل تاگی پانی کرنی یوت امس پانی عمل تاگے نماز سجد پور گڑگس نا پتا آسن نماز کیا وضو بناو گڑگس پتا آسن وضو کیا گسل کرو گڑگس امیک طریق پتا اتھے پٹ کاربار کرو ملازمت کرو تجارت کرو حج کرو عمرہ کرو قربانی کرو صدق کرو خراق کرو زکات دمو گڑگس دن والس امی کامی افوادیت پتا آسن امی کامی ہی نکرنس پر نقصانات پتا آسن امی فضائل پتا آسن امی وعید پتا آسن تاکہ یس یہ عمل کرے سگش این شریعت مطابق کین کرن تو تات گش امیز برپور موزور جن ذات پاک حضرتی وش کیا حجنوی کیا تری وائی تسندر
فرموک یت کورے ارضی پہ چھ ساروی آبو مز بہترین آب مفید آب عمدہ آب کورے ارضی کورک استعمال یت کورے ارضی پہ ملک عرب تہ کورے ارضی پہ امریکہ تہ کورے ارضی پہ روس تہ کورے ارضی پہ آسٹریلیا تہ کورے ارضی پہ ہندوستان تہ کورے ارضی پہ چین تہ کورے ارضی پہ پاکستان تہ کورے ارضی پہ افغانستان تہ کورے ارضی پہ نیوزی لینڈ تہ کورے ارضی پہ بے شمار ملک مگر کائنات پیغمبر لفظ کورے ارضی استعمال کران یت کائنات اگر تھی ون دیو تمام ملکن اگر تھی ون دیو تمام سمندرن اگر تھی ون دیو تمام دریاون اگر تھی ون دیو تمام کریلن اگر تھی ون دیو تمام ناگن اگر تھی ون دیو کن جائے نا ملو نت بہترین آب کی کن جائے نا ملو نت مفید آب کی کن جائے نا ملو نت عمد آب کی کن جائے نا ملو نت بابرکت آب کی آج پیغمبر کت آب فرموک ما زمزم یت کورے ارضی پہ اگر چہ ساروی آبو مز بہترین آب چھاڑن عمد آب چھاڑن یہ مفید آب چھاڑن با برکت آب چھاڑن کورے ارضی پہ سو اکوئی ناگ کورے ارضی پہ سو اکوئی کرول تاکہ پیغمبر سہ کس کرول اور نبی فرما سہ گو آب زمزم کرول سہ گو آب لہذا گھن امس خواہ صبس یقینی محکم آن کہ بہ کس آب چھوان نبی سند ون مطابق چھ سرے ارضی پہ ساروی کھوت بہترین آب چھ سفر حجس من چوان تصا بڑ بڑ و شکران شکران کس ثورس پہ من سبحان اللہ اس میون عمرہ کرن وول بوئے بزرگ موج بین کور گسان خوج نوجوان بزرگ موج بین کور گسان یا تاکہ تجارت غرض یم تچھ ونکن تمن سارنی گسی یقین آسن کہ اچھ اللہ تعالی پنی فضل سوت کورے ارضی ہن ساروی کھت بہترین مفید تو عمد آب چاوناوا تہ چاونین پروردگار مے تہ چاونین پروردگار بس اللہ تاش یود کرو ایسے رہو زمعاشا زم زم چاہو تمہا آگ میں آئینے اللہ ست ون سا ارضہ یت مزہ بچر روزگار داد پریشان رزق داد پریشان اڑ دکان رنگ اڑ مکان رنگ اڑ تجارت رنگ اڑ موزور رنگ اڑ پڑھ لکھت بے روزگار اچھ سارے ارضی اچھ سارے حاجات دس حاجت روا کرتا خدا آیا حلم بر ناو تمہا گمیا آئینے اللہ والسلام علی فرمو کورے ارضی پہ اگر تھی ساروی کھت بہترین آب چھن مفید آب چھن عمد آب چناول کر با برکت آب چھن تیل کیا چیو سا بڑ بڑ ون آب زمزم کی محبت ونو اس ون تمس چائے میون پر
چٲنیو تۄہہِ تہِ پروردِگار، چٲیِن مےٚ تہِ پروردِگار، مگر ییٚتہِ نہٕ کینٛہہ تور واتنٲیِتھ چَوان، ییٚتہِ چھِ أسۍ چَوٲنی اَنان تبرُکَن واریاہ اَنان تورٕ، خۄدا کٔرِنو قبوٗل، پَتہٕ چٮ۪وان أسۍ تہِ دامہانہ دامہانہ تبرُکَن چٮ۪وان، مگر أسۍ چھِ وٕنکٮ۪ن آرزو تہٕ تَمنا کَران، أسۍ چھِ بار بار دُعا کَران پروردِگارا اَسہِ چاونٲیزِ، مگر توٚت واتنٲیِتھ اللہ تعالیٰ کٔرنو تۄہہِ تہِ قبوٗل، مےٚ تہِ کٔرِن قبوٗل، یِم وٲتۍ تِمن تہِ قبوٗل، یِم سفران تِمن تہِ قبوٗل، یِمن نِیَتھ تِمن أنِم انجام، پروردِگارا سارنٕے دِتا سفرس پٮ۪ٹھ واتُن تہٕ امہِ پتہٕ کیاہ فرمو، فرمو فیہ طعام وشفاء السقم، آ یہِ گوٚژھ وقت آسُن، بہٕ کرٕ ہا یتھ وضاحت، یتھ لگن وٕنہِ زٕ ترٛےٚ جُمعہ مےٚ بیان کرنس، مگر کیاہ کر، یتھ چھُ ٲخری جُمعہ تقریٖبن زیٖقیادُک یِہوے، تہٕ امہِ پتہٕ چھُ ذِلحج، اسہِ چھُ آسان بہن رٮ۪تن تاپِتھ بٲگرٲوِتھ، تہٕ انشاء اللہ یہِ چھِ اللہ تعالیٰ بیٚیہِ تہِ بشرتے زندگٲنی تۄہہِ تہِ تہٕ مےٚ تہِ، تہٕ ییٚمِکۍ یِم فضٲیل مےٚ برونٛہہ کَنۍ چھِ میٲنِس مُطالعس منٛز چھِ، تہٕ تِم کرٕ بہٕ انشاء اللہ عرض۔ زٕ چیٖز فرمٲیِکھ بیٚیہِ، اکھ فرموک یہِ چھُ بہتریٖن آب، گوٚو اکھ چیٖز، دوٚیِم فرموک یہِ چھُ انسان سٕنٛدۍ خٲطرٕ بطورِ غذا تہِ، یُس چیٚیہِ بۄچھے لگیس، بیٚیہِ کیاہ فرموک شِفا سکم، کوٚرُکھ چھُ دادٮ۪ن دوا، شباش، یہِ چھُ اتھ پٮ۪ٹھ کرٕ بہٕ انشاء اللہ رحمان تۄہہِ سۭتۍ اسلام آبہِ زمزم تہٕ ساینس، اتھ پٮ۪ٹھ کرٕ بہٕ گفتگو۔ پتہٕ کیاہ چھُ وٕنکیٚنس جدید ساینس ونان کۭتہن دادٮ۪ن چھُ دوا آبہِ زمزم، دُنہیٖکِس کُنہِ آبس منٛز چھِنہٕ تِم چیٖز یِم آبہِ زمزمس منٛز چھِ موجوٗد، یہِ کیازِ چھُ پتہٕ دادٮ۪ن دوا بنان مرضن شِفا بنان۔ زٕ چیٖز فرمٲیِتھ، اکھ فرموک یہِ چھُ غذا، شباش، یہِ چھُ دوٚیِم فرموک یہِ چھُ شِفا سکم، یہِ چھُ دادٮ۪ن دوا تہٕ مرضن شِفا۔ تھٲیِو مےٚ کُن خیال، غذا کِتھ پٲٹھۍ چھُ یہِ مُسلِمس منٛز چھِ رِوایت، جِلد نمبر 3 صفحہ نمبر 336 337 کِتابو فضائل صحابہ، باب من فضائل ابی ذر رضی اللہ تعالیٰ عنہ، حدیث نمبر 6309 باب نمبر 28، حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ چھُ پننہِ اسلام اننُک واقع بیان کران، یہِ چھُ اکھ طویل واقع اکھ، اتھ منٛز چھِ الفاظ، ییٚلہِ یہِ سورُے سفر کرنہٕ پتہٕ ووت در دربارِ حضرت محمد عربی، فقال قل فقلت السلام عليك يا رسول الله، تُہۍ ؤنِو بَڑِ بَڑِ صلی اللہ علیہ، بارگاہ رسالتس منٛز ییٚلہِ آو اَتی کٔرٕن سلام، ییٚلہِ سلام کٔرٕن فقال وعلیک السلام ورحمت اللہ، نبی صبو دِتُس یورٕ سلامہِ جواب، امہِ پتہٕ فرمٲیو ثم قال من انت، اے سلام کرن والہِ ژٕ کتہِ پٮ۪ٹھ چھُکھ یور آمُت، ژٕ کتہِ چھُکھ روزان، چون اصلی ٹھِکانہٕ کتہِ چھُ، چون دولت خانہٕ کتہِ چھُ؟ أمۍ کوٚر عرض، قال قلت من غفار، دوٚپُن بہٕ چھُس غفار پٮ۪ٹھ آمُت، عربی پٲٹھۍ چھُس ونان غفار، أسۍ چھِ اردوس تہٕ کٲشرِس منٛز ونان غفار، تیٚلہِ چھُ اسہِ فِکرِ تران یہِ گژھِ عربس منٛز آسٕنۍ کُنہِ جایہِ کانٛہہ جاے، گِردو نواہس منٛز گژھِ یہِ کانٛہہ مقام آسُن، أمۍ ووٚن دوٚپُن باز چھُس آمُت غفار پٮ۪ٹھ، نبی چھُس یورٕ فرماوان ثم قال متى كنت حافظا، اے
غفار پیٹ ین والے سان بار گاہ من سلام کرن والے شکوتا کال گوئی یہ خانے کابس من ایم کر عرض کالا قل تو قد کنتو ہا ہونا منزو ثلاثین بین لیلتین و یومین دوپن ٹاٹھ پیغمبر مے حض گئی ترہ دہ ترہ رات مے حض گئی ترہ دہ ترہ رات زندگی گزاران یورس نبی فرماوان قال فمن کان یوت امکا اگر ژے ترہ دہ ترہ رات گئے مگر مے ون کھیواں کیا چھک چواں کیا چھک شی رتا کال پگہ یت گزورمت رت جورا کال پگہ یت گزرمت مگر تناول کیا چھ کران کھیواں کیا چھ چواں کیا چھ ایم کور عرض دوپن قال قل تو ما کان لی تو آمن الا ما زمزم دوپن آز واتم کال پگہ زرت صرف آب زمزم چوان باقی نچس کھیواں کی نچس چوان وش ام کیا کور عرض اللہ اکبر فسمین تو حتا تک سرتا اون کو بتانی وما اجدو علا کی بدی سد فت جو عرض کرن بون یم آئے یہ بے ادبی کی تھی سمجھا خطر دوپن مے حض آس اڑی ننے یل بہ یور آ یم لڑکان پش حض مے ننی مے حض یہ گزرا مگر یل حض یور آس کال پگہ گیم زرت آب زمزم چوان بہ حض مٹوس تیوت تم اڑ گئی غب مے حض کھوت یمن لڑکان پہ نو ماز کم ست بڑ بڑ ون سا آب زمزم س بہ حض مٹوس یہ بیاکھ چیز دوپن یہ کال پگہ گزرمے نا زرت یہ میانہ آنگن نز بوچھے آمت میانہ آنگن چھن بوچھے آمت ہوچھنا نبی صبن ونمت پیہی تام یہ وقتی طور انسانس غذا تل یہ انسان مومن آل یہ یچ وول آل یہ پچھ وول آل یہ یقین وول آمس آب زمزم بنان غذا بحکم حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم وچھ ون کیا یور نبی صب ہچن آبس متعلق فرماوان قال انها مباركة انها طعام طعم فرموس ات کیا چھو بانو آب زمزم چھو برکت والا آب زمزم چھو برکت والا آب یہ چھو وقتی طور انسانس غذا تہ بنان شباش یہ وقتی طور انسانس غذا تہ بنان ات پہ کلام کورمت پتہ علامہ ابن قیم سہ لیکھان دپان مے وچ پنو چشمو اخ شخص خانہ کعبس من سدہن دہن اس سن دہن سدہن دہن نہ کھمت نہ اس چاون نہ اس دیر نس دان نہ کھان چیز نس ہوٹلس اتان نس پانے رنان سدہن دہن مے پنو چشمو وچمت یہ برابر سدہ ونی دہن آب زمزم چوان سدہ دہ یل گئی امس اس سژن پیتس برابر تمی گمت یہ برابر تھی ہائٹس پہ یتھ ہائٹس پہ یہ سدہ دہ بروٹ اس چودہ دن تک رودمت صرف آب زمزم تناول کران ام سیا ثابت گسان فضیلت آب زمزم مرتب آب زمزم مقام آب زمزم یقار آب زمزم لہذا یل تھی تی وات بہت وات تور آئے چوان یہ چین سارے گھس یقین محکم آن اس دنیا یم قرآن عرضی ہن ساروی کھت بہترین آب تناول کران اس پن زبان نبوت سے بابرکت آب قرار دیت حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم صلی اللہ
اللہ صلی اللہ علیہ حضرت وچھم نوران چونی تیتھے گو میون دل دیوان چونی اللہ صلی اللہ علیہ وسلم شفاعت تُہ کریو اش در قیامت گناہ گارن چھو بس احسان چونی اللہ صلی اللہ شہلم سین جگر کے داد بلنام یتھے چشمہ بوچ آستان چونی اللہ صلی اللہ علیہ وسلم صلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحابہ اجمعین۔